नंबर गुड मॉर्निंग। आप सुन रहे हैं सुनो FM रेडियो नेटवर्क। हसीन जमील वादियां, बर्फपोश पहाड़ी सिलसिले और आसमान से बातें करते चनार के दरख्त, यही तो है कश्मीर जन्नत नजीर। और हम हैं कश्मीर की आवाज, सुनो FM कश्मीर नेटवर्क। जन्नत नज़ीर वादी कश्मीर। सुने पूरा कश्मीर, सुनो FM 89.4। सुनो FM कश्मीर नेटवर्क पर आप सुन रहे हैं प्रोग्राम यरबल कश्मीरी आरजे ताहिरा रशीद के साथ। अस्सलामुअलैकुम। तसरवैन चुमेन केन सब बखैर जिंदगी। सुनो FM 89.4 कश्मीर नेटवर्क पर तो वीकन विशा प्रोग्राम यारबल बे से बस से मेज़बान ताहिरा रशीद। तो सोनी प्रोग्राम हफ्ते में दोन बुधवार में बृहस्पति दो कह पे विषय थे का पद थे का पे पर यूस राय जते में के जात हुआ करे सेल्स प्रोग्राम में उम्मीद से जाते हुए ऐसी ठीक ठाक या ऐसी खुशहाल ऐसी पे यूस रमजान की उस बाबरकत रहते सो ऐसे एंजॉय लग में करा पे यूस ईद तैयारी चना तो मासन स्टार्ट तो है करमस Wanneer ईद तैयारी करते हैं भगवान तो ऐसे तो वीकनेस फेसबुक पे पैट एस लाइव है का विषय तो सेंस प्रोग्राम में शामिल है का गैसे अगर तो सेंस प्रोग्राम में शामिल चुका सन चाहते तुम खाते तो चुका ले का करे मैसेज है का करे यहाँ कमेंट करे यूज ना अपनी राय उनके साथ है का करे अगर तुम सेंस प्रोग्राम में कॉल करना चाहो तो सोन टेलीफोन नंबर 205822532379 तो जो सेंस प्रोग्राम में मैसेज है करे अगर तो सेंस प्रोग्राम में मैसेज करना चाहो तो तुम कहते तो अच्छी करन से अगर मैसेज न करना चाहो तो एज के रिक्वेस्ट स्पेस दो अपन नाम भी यूज तो पैगाम तो लिखे सेंड करो 8881 यानी 8815 बे कमेंट जरूर करन वानी से सोन प्रोग्राम क्यों चला करता है से सेंस प्रोग्राम में लाइक शेयर बे फॉलो जरूर करन तो है बे वानी से ईद तैयारी करते हैं बात पे अगर इस आज के टॉपिक सोन चे में कवाल पेट काट करो तो आज के सोन टॉपिक से गाम के हम लोग से तुम शहर के हॉस्पिटल शिफ्ट कसा इमने वजूहात क्या छ इमन पेट क्या इम चैलेंज क्या छ या असरात क्या छ इमन तो आप पेट करे इस बात यूज ना सेंस प्रोग्राम से मज से तो ज्वाइन करन से रोज़न पे पनी राय चे तमे के इजहार करन तो है पे अगर इस विषय ना तो ये कन मसल चन सिर्फ आज़ाद कश्मीर या पूरे पाकिस्तान में के बल्कि ये कन इस मसल चन ये पूरी दुनिया में से लोग चे एक शहर जब तब एक शहर में पठन मुंतकिल गसा शिफ्ट गसा बे एमन पाँच वर्ष या वजूहात आसाम बे एमक बार में करो इस आज का बात तो है कमेंट करे वनन से या मैसेज करे तो उससे पन पैगाम ऐसे वतन थे तो उस पैगाम ऐसे तो वातना ऐसे नियम वीवर सनियम विशन वेल बाजन वेल चिते में तहत वातना तो पैगाम
Sare nischa gorites kare panis programs mal comment sense programs mal se we can join Bablu emacho comment korma se assalamu alaikum good morning कैसी हैं आप जी वालेकुम सलाम बबलू बस ठीक ठाक तो बजनर से तो चुआ ठीक बेकार प्रैक्टिस ऑन प्रोग्राम विशाल एक में पनी उसराय चित में के इजहार कर बेवनी से तो का प्रैक्टिस ऑन बहुत प्रोग्राम बहुत लग में रमजान कुछ गुजरा बेचू तो है कवने से तहंद तो क्या चुना से न लोग के पनन यूज़गार बात रहे तो एक पनन गार बार पन यूस माल अहबाब रहे यूस पनन शाद रहे बेन मुल्कन माज या बेक्स कहीं इलाक़ में शिफ्ट कर सकते तो क्या वना से इम क्या असरात पैमा मुल्की मैशियत या समाजी असरात तुम इम खवाल बैठते हैं तो बने थे का تم بعد اشتیاق میں امچ ویکن سینس پروگرامس وشالک میں امچو کامنٹ کرم سے السلام علیکم خیر شو وارے جی وعلیکم السلام اشتیاق بس بالکل ٹھیک ٹھاک تو بزنر سے تو چوا ٹھیک بے کیا پلان کرتے ہیں وتی تو بے ونی سے روز شوز کے اس گزرا موسم کے اچھا بے یوز نا ٹاپک یوز آن ٹاپک چنا ام حوال سے تچ تو اس کے بات کرن کے اگر اس وشے ہے اس گام کے لوگ بھی تو اس پتہ سے یوز نا یوز دے علاقے میں لوگ جو تم کے شہرن میں اس پوٹینشیل کے ساتھ اگر تو نشکا ہے اس پہ اس کا معلومات ہے تو ایسے ضرور ہے کا شیئر کرے بے تو جس معلومات ہے تو سو بات نہ اس نے ویژن ویل پوزن ویل سے میں تہ بات نہ تو ضرور کامنٹ کرن یا میسج کر رہے تھے تو ایس پٹن پنن پیغام ہے کا دیتا ہے تم بعد اشتیاق کے مچک سائنس پروگرام میں کامنٹ کروں مجھے طاہرہ آپ کو ایڈوانس میری طرف سے عید مبارک اللہ پاک آپ کو سلامت رکھے آج انشاءاللہ میں بہاور نگر سے راول پنڈی کی طرف روانہ جی خیر مبارک تو تجمین کے ایڈوانس عید مبارک بے ہدایت ہے تو سلامت تو سلامت یوز جنا خیر پیٹھن غیر بیاس کل اس وشا سے حالات خراب تو خدا کرن پنن کرم پنن یوز نا اچھا تو ون سے بہاول نگر کے سائڈ پاکستان والی سائڈ بلوچستان والی سائڈ تچن کے اگر چن کے تھے تو جو مطلب سیف وریا شکریہ جے تو سائنس پروگرام پن کامنٹ کرا پنی اس رائے چھ میں گزار چ کرا لیکن اس تو رائے چھ نہ تو چون پنی وی رائے دز میں کیتے ون سے تو کیا چھ وشا سے دہی علاقے کے لوگ چھ نہ تم کے شہرن کو نہ پٹن شفٹ کا ساتھ کہاں نہ کہاں وجہ چھ آسن نام کے اس کے لوگ ما چھ پنی مرضی سے پنن گھر باہر ایکت رہت عید مہینے سے چھ ونن گھر سب نومات پتہ رہت بین علاقن ما شفٹ کسن یہ چھ صح مشکل پہ اگر اس پنن گام کے لوگن وشنا تو اخت بڑ وجہ یہ زِ تم پنن گھر بات رہے شہرن کن شفٹ گژھان اخ یہ روزگار گامن مز لوکن روزگار آسان کہتا ییٚمِکۍ وجہ سے تم پریشان غربت بے تم پنن شُر نا بیٹر مستقبل بابت پن یا روزگار تلاش مز شہرن کن شفٹ گژھان بے ایت پٹن نا شہرک زندگی بے شہرن مز زیادہ روزنس پہ ترجیح کران کیازِ شہرس مز زیادہ سہولت آسان ہر قسمک نا نوکر آسان روزگار آسان بے دیہی علاقن مز نا سہولیات میسر آسان کہہ تے یہ وجہ سے لوگ نا مجبورن تمن پنن گھر بات رہت تراون پیوان بے اگر اس وشا تو دوم وجہ اگر اس وشا تو ساروی کھت بڑ اس مسئلہ چھنا سو صحت بے تعلیم اگر اس وشا تو اس وشا پنن دہن علاقن مز نہ زِ 5-6 یُس گامن مز اخ سکول آسان یا اخ صحت حوالہ پہ اگر اس کت کرو تو اخ ہسپتال تو آسان کتنے ڈسپینسری یا میڈیکل سٹور وغیرہ آسان تو لوگ نا مطلب تعلیم سین گامن مز دہیم علاقہ تمن مز تعلیم اصل آسان کہتے تمہ وجہ سے لوگ اس پن شرن بیٹر مستقبل بے اصل تعلیم بابت تمن پن گھر بات رہت پیوان تراون پیوان بے تم شہرن کن شفٹ گژھان جیسے شر تمن مستقبل گژھان
گژھِ ٹھیٖک گژھان بیٚیہِ یِتھ پٲٹھۍ تِم چھِ پَنُن گَرٕ بار ترٛاوان بیٚیہِ یُس زَن شہرَن منٛز شِفٹ گژھان بیٚیہِ صحتُک حوالہٕ پٮ۪ٹھ اگر أسۍ وٕچھو تہٕ سانٮ۪ن گامَن منٛز چھِنہٕ ہَسپتال کیٖتیٛاہ بیٚیہِ اگر ہَسپتال چھِ آسان تہٕ سہوٗلیات چھِنہٕ آسان کیٖتیٛاہ ڈاکٹر چھِنہٕ آسان کیٖتیٛاہ اَصٕل بیٚیہِ اَمہِ وجہ سۭتۍ چھِنہٕ ییٖتیٛاہ چھِ اَکھ بٔڑ وجہ زِ لوٗکھ چھِنہٕ گامَن منٛز روزان کیٖتیٛاہ تِم چھِ شہرَن کُن شِفٹ گژھان بیٚیہِ یِتھ پٲٹھۍ اگر أسۍ وٕچھو تہٕ ییٚمہِ ساتہٕ شہرَن منٛز یِتھ پٲٹھۍ کینٛہہ تہِ یِتھ پٲٹھۍ لوٗکھ زیادٕ گژھان آبٲدی چھِ زیادٕ گژھان تہٕ اگر أسۍ وٕچھو نا معیشیت پٮ۪ٹھ اَمیُک کیٛاہ اثر چھُ پٮ۪وان معیشیت پٮ۪ٹھ تہِ چھِ مطلب اَصٕل اثر پٮ۪وان کیٛازِکہِ زیادٕ لوٗکھ آسان زیادٕ روزگار آسہِ تہٕ اَمہِ وجہ سۭتۍ معیشیت یُس چھِ سُہ گژھِ ٹھیٖک ترقی چھِ آسان تَتھ علاقَس منٛز بیٚیہِ سۭتۍ سۭتۍ یُس چھِ نا سایڈ اِفیکٹ تہِ چھِ آسان تہٕ ساروٕے کھۄتہٕ گۄڈٕنٮ۪تھ یُس چھِ أسۍ کَرو پنٛنِس پرٛوگرامَس منٛز کامنٹ شٲمِل تہٕ کامنٹ چھُ کوٚرمُت سردار وقار احمد سلام جی ایڈوانس عید مبارک سب کو سردار وقار گڑھی حبیب اللہ پاکستان جی وعلیکم السلام تۄہہِ تہِ چھُو عیٖدٕچ مُبارکباد اُمید چھِ زِ یہِ چھِنہٕ یُس عیٖد چھِ یہِ اَنہِ اَسہِ باپتھ خوشی تہٕ یَتھ عیٖد پٮ۪ٹھ تۄہہِ چھِ کوٗشِش کَران زِ اگر أسۍ وٕچھو نا عیٖد چھِ ہمدردی بھایی چار بیٚیہِ پَنٕنۍ یِم رنٛج غم بیٚیہِ یِم اختلافات تہٕ تِم مُشراونُک ناو چھُ بیٚیہِ أکِس سۭتۍ یُس چھُ نا اتحاد بیٚیہِ أکِس پَنٕنۍ فیملی سۭتۍ دوستَن سۭتۍ پڑوسِین سۭتۍ یُس چھُ خوشی بانٛڈنُک اکھ دۄہ چھُ تہٕ یہِ دۄہ چھِنہٕ تۄہہِ مِس کَران کہِ یِتھَے پَنٕنۍ فیملی سۭتۍ وقت گُزاران تِمن چھِ وقت دِنۍ خوشی تہِ تِمن سۭتۍ اٮ۪نجاے کَران تِمن ہٕنٛز خوشی منٛز چھِ شریٖک گژھان بیٚیہِ عیٖدُک موقعس پٮ۪ٹھ یُس چھُ نا غریٖبن تِمن مُسکیٖنن تِمن چھِنہٕ تۄہہِ مُشراوان کیٚنٛہہ تہٕ تِمن تہِ چھِ پَنٕنۍ یُس خوشی چھِ تِمن منٛز چھِ شریٖک کَران بیٚیہِ تِمن ہٕنٛز یُس چھِ خوشی چھِ تَتھ منٛز تہِ چھِ تۄہہِ شریٖک گژھان یِتھ پٲٹھۍ یُس چھُ نا اگر أسۍ عیٖدُک وٕچھو تہٕ عیٖد چھِ خۄداے سٕنٛدۍ کِنۍ اَسہِ باپتھ اکھ نعمت بیٚیہِ یا اگر أسۍ وٕچھو تہٕ تحفہٕ تہِ چھِ نا کیٛازِکہِ أسۍ چھِ پوٗرِس رٮ۪تَس یِتھ پٲٹھۍ روزٕ تھاوان خۄداے سٕنٛدۍ خٲطرٕ تِم خۄداے سٕنٛز قُربت حٲصِل کرنہٕ خٲطرٕ تہٕ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ رمضان اختتامَس پٮ۪ٹھ یا مُکَن وول چھُ آسان تہٕ خۄداے یُس چھُ نا پنٛنِس بنٛدَس باپتھ یُس چھُ عیٖد چھِ تھاوان بیٚیہِ یہِ چھِ اکھ تہوار یُس اَسہِ خوشی بانٛڈنُک دۄہ یَتھ پٮ۪ٹھ خۄدایَن تہِ چھُ ووٚنمُت زِ یُس تُہۍ چھِو نا اَتھ منٛز اَصٕل پٲٹھۍ یِتھ پٲٹھۍ خوشی چھِ مَناوان بیٚیہِ پَنٕنۍ یِم عزیٖز و اقارب تِمن سۭتۍ یُس چھُ نا اتحاد سۭتۍ چھِ روزان تَمہِ بعد اشتیاق یِمو چھُ کامنٹ کوٚرمُت زِ نہیں طاہرہ آپ بھی بہاول نگر یا کراچی سے پیچھے ہے لیکن بارڈر کے نزدیک ہے انڈیا والے بارڈر پر اچھا کیٚنٛہہ چھُنہٕ سا تُہۍ یِیِو عیٖد پٮ۪ٹھ یُس چھُ نا عیٖد کٔرِو پنٕنٮ۪ن گرٕ والٮ۪ن سۭتۍ پنٕنٮ۪ن یِم فیملین سۭتۍ دوستن سۭتۍ تہٕ بیٚیہِ یِیِو اٮ۪نجاے کٔرِو خوشی عیٖدٕچ خوشی کٔرِو اٮ۪نجاے بیٚیہِ خۄداے اَننو تۄہہِ گرٕ پٮ۪ٹھ تَمہِ بعد یِمو چھُ کامنٹ کوٚرمُت زِ آپ نے میرا SMS ایک چھوڑ دیا کُس ہیوٗ میسیج ژھُن مےٚ ترٛٲیِتھ مےٚ چھِ لگان زِ بےٚ پَر تُہٕنٛدۍ سٲری میسیج لیکن یہِ چھِ زِ تۄہہِ کیٛازِ لوٚگ کَتہِ بےٚ آو نہٕ کیٚنٛہہ وۄنۍ تُہُنٛد میسیج نظرَن تَمہِ بعد ساجد کنگ یِمو چھُ پروگرامَس منٛز کامنٹ کوٚرمُت یِم چھِ ویٖکنٮ۪س سٲنِس پروگرامَس منٛز جویِن یِم چھِ سون پروگرام وٕچھان لٔگۍ مےٚ یِمو چھُ کامنٹ کوٚرمُت ایڈوانس عیٖد مُبارک سِسٹر جی ساجد کنگ تۄہہِ تہِ چھُو عیٖدٕچ سٮ۪ٹھاہ مُبارک بیٚیہِ اُمید چھِ زِ تُہۍ ؤنِو سا کَتہِ پٮ۪ٹھ چھُ سون پروگرام ویٖکٮ۪نٛڈ وٕچھان لٔگۍ مےٚ کیُتھ چھُ لگان سون پروگرام تۄہہِ بیٚیہِ کَتہِ رمضان تُہُنٛد کیُتھ چھُ گُزران بیٚیہِ کیٛاہ تیٲری شیٲری چھِ گٔمٕژ تُہنٛد عیٖدٕچ بیٚیہِ کَتہِ تانۍ چھِ وٲتمٕژ عیٖدٕچ تیٲری ؤنِو سا عیٖد عیٖد پٮ۪ٹھ تُہُنٛد کیٛاہ کیٛاہ پٕلین چھُ کوٚت کوٚت چھِ تۄہہِ گژھان کٔژِ چھِ یِم میلہِ تۄہہِ عیٖد کران
दिन बाद इश्तियाक के मचक प्रोग्राम में कमेंट कर मज़े ताहिरा आप ये इफ्तारी तैयार रखना इंशाल्लाह कल शाम को आपके पास पहुंच जाऊंगा और आज रात 9 बजे बहावल नगर से चल पड़ूंगा। जी इंशाल्लाह इफ्तारी था इश्तियाक तो हुए तो सही। और ये शुक्रिया से तुझे सेंस प्रोग्राम में कमेंट कर अपन यूज राय से तमक राय होता अगर इस बात करो तो राय के साथ जोड़ता है भी कर बकित है वैसे मतलब अगर इस विषय तो यच ज्यादा तो तार लोग ऐसे पननी पठन कौशल लोग के विषय पे कौशल उनसे पता है कौशल रोना होता अगर इस विषय तो ज्यादा है पठन यूज ना गामन मान से इस विषय तो सर्वे ना उनसे जी या कैसे उनका यूज़ ना फैमिली उन यूज़ फाच सोच पनन यूज़ अलग तरह पनन गाम तरह यूज़ ना शहरन मान से शेयर का सब ताती रोज़ा ताती यूज़ जब ना पनी युम ज़रूरियात तुम पूर करम पे बनी से लेकिन तो है चुन भी वन में के था जाए तो क्या सो समझा जाए लोग के पनन घर बात तरह शहरन मान शेयर का सब इम का इमेज वजूहात क्या है तो जो ना अगर तो तक करो ना ऐसे रिसाह पार्टिसिपेट के इसके बस पनी का तो वरना तो तय पनी का ना ऐसे शेयर है क्या करे तुम बात साजिद कहेंगे मचक प्रोग्राम में कमेंट करो मजा फैसलाबाद अल्हम्दुलिल्लाह सब ठीक इंशाल्लाह घर। अच्छा तो सोन प्रोग्राम एक फैसलाबाद पेट विशाल में बेजूस जाए तो ईद तो हम रात ईद करे तो कर ईद बस अगर इस विषय तो 14 रहे के आज 5 में रोज ना तो 14 रहे के 3 रोज तक पूर का सके जहाँ पाकिस्तान में सेंच हमेशा अगर इसे ना तो 29 कंत्र हुई है पटन रोज जा बे तकरीबन 31 तारीख ऐसियत ईद या अगर इस विषय त्रुह या 31 तारीख ऐसियत ईद चौरी दोहरे तो कर छुने पटन प्रोग्राम तो हम तुम बाद इश्तियाक के मचक प्रोग्राम में कमेंट कर मत से आपके हाथों की बिरयानी खानी है जी इंशाल्लाह तो यू बिरयानी शरियानी सरी के खाना होता है इतना इंशाल्लाह तो असल खातर मुदारत करो। अच्छा ऐसे इसकात करा जाए यूजना दया लागन में जो रोज़न वे लोग जो तुम से शहरन कौन शेड का सब इम के सरात अखबार में जैसे वन से मैशियत पढ़ता है इम सही असर पे हमारे से रोज़गार से ज़्यादा का लोग से जिम ज़्यादा का साथ ऐसे पटन रोज़गार के मौक़ से तो ज़्यादा लगे ऐसे पटन यूजना तरक्की से ज़्यादा का सब मुल्क से तरक्की करा तिम इलाके के हम लोग से तुम ऐसे पटन तरक्की करा बे अगर इस मतलब शहरन को नहीं पटन शिफ्ट गसो पे पनी युम छन दही लाग सुनत रहता है पटन उस गांव में कम लोग छना गांव में पे उस तरह के छना सोच नजरअंदाज गसा पे ऐसे छन आतर नजरअंदाज करन देन कहता है तो पे अगर इस पटन नजरअंदाज करो आत तो ये छ वरिया मुश्किल कौम बना तो ये चेस करन जैसे छना दही लागन मालता युमचना बुनियादी सहूलियात दन लोकन यम वजह से लोग यो पनन घरन माज रोजन पे तम यम वक्त सहूलियात में यसर आसन तो तमन क्या ज़रूरत है तुम शहरन मजन या पनन घर बात रहे तो बेन इलाकन में शिफ्ट गसन। तुम बाद साजिद के मचक प्रोग्राम में कमेंट कर मत सुबह शाम को इंशाल्लाह मुजफ्फराबाद पहुंच जाऊंगा। इंशाल्लाह जी वेलकम बैक टू होम।
تم بعد محمد افتیان ڈارے مچ سائنس پروگرامس مت کامنٹ کرمت سے بوزنے کت روز چھ گزران جی با الحمدللہ روز بڑا اصل گزرا لگ میں تو بزنے سے تہن روز کے چھ گزرا بے کت پہچو آج کت پہچو سون پروگرام تو ویشا لگ میں آو پاکستان واپس کے نا حالت چھوتا تی یہ چنا ساؤتھ افریقی اچھا تو ان کو آکھ فائد نہ سے مطلب سین تک آسنا دا تیس روز لیکن تو یوسے نا ساؤتھ افریقہ پیٹھاؤ بھی ساؤتھ افریقہ مزید ہے آکھ تو گڑی تو سکلو کا روز تو مدتے ان کا سن ترہ روز پور بے تاہن یوسے نا عید روز اصل پور ترہ روز ہے بے یا تو ہم لوگ چھتے من اس سین نا تیس روزی تمبان محمد افتیان ڈارے میں چھو کامنٹ کرمت سے السلام علیکم کیا حال چھ بیاں وارے چھکا صحت چھ ٹھیک وعلیکم السلام محمد افتیان ڈار بس بالکل ٹھیک ٹھاک بے تو پنجن سے تہن کیا حال چھ بے یوسنا کت چھ تہن یوسنا عید کرنا کا اراد بے ونی سے یوسنا مطلب تو چھنا مطلب تو چھو ہجرت کرمس پنن یوس ملک پنن شاہت رے تو چونکہ میں بیک ملک باب منز کہاں نہ کہاں مجبوری ہے نا تو ہن ما پٹن خوشی سے ما تو گمے تو ونی سے کیا بنیادی وجوہات چھ بنا پٹن زلوک چھ پنن ملک یا پنن گھر یا پنن کام ترے یوس نا بین ملکن منز شہر کسا بے اگر اس کات کرا لوگ یم سات پنن گھر بات رہتا ہے کرن شہرن میں شہر کا سجے تو تم وشے سے شہرن یم لوگ چ تم نو وطن بہن یوس نہ سوچ تم نشر ساخ الگ آسا بے تم نہ ثقافت چ سوچ الگ آسا بے ہم گام ایک لوگ چنا تم نہ کوشش آسا شہر چ زندگی تس پٹھنے چن بے یس شہر چ شہرن میں روزن ور یم لوگ چ تس بے یس چنا شہرن یس ثقافت چ یم لوکل یم یس شہری لوگ نہ ثقافت چ نہ تم اپنانے چاہت کن کوشش کران بے پن یس زبان چ پن یس روایات بے ثقافت یس بالکل مشرے چ سنا بے ام کا کر یہ کن یس نا یہ بڑ پٹن سائڈ افیکٹس یم لوگ چ یم پنن گھر بات رہتا ہے کن شہرن ما شہر چ گسا تو تم چ پن روایات بے ثقافت یس نا سنا مشرت بے یہ چ اصل کات کہتے بے اتھ کن مطلب دہی علاقن ما یم لوگ چ نا شہری علاقہ ما چ پٹن دہی علاقن یم لوگ چ تم روایات من چن ایکسپٹ کرا کہتے بے ات کنس کس وقت چ نا یم کن نک یم تناز تم نک یم ات پٹن کہت تم پٹن اختلافات باعث بنا بے تنازعات تمک باعث تچا بنت کیز کے یم شہرن ما یم لوگ چ تم چن گامک لوگ چ تمن چن ایکسپٹ کرا کہتے تم روایات بے یم تم رسم و رواج چ تمن چن پٹن ایکسپٹ کران کہتے تو بس گام پنن گام کے لوگ یم تر پنن کہاں تر کن ملک نش اگر نیبر چ گسا تمن سے میون یہ پنن یس بے شک تو یور تج گسا لیکن پر یس ثقافت چ نا بے روایات بے رسم و رواج تمن چ تو محفوظ تھاون بے پن یس روایات چ تم چن تو مشران کی تھے بے یم شہری علاقے کے چمک دمک یا یم تمن یس روایات چ نا تمن مطابق چن پن پان ڈالن کی تھے بلکہ پن یس ثقافت چ نا سو محفوظ بے ایت پٹن یس نا اس پن یس مادری زبان تے اگر اس وشد آستہ محفوظ ہے کتھے
بیٚیہِ سۭتۍ سۭتی اگر أسۍ وٕچھو زِ لوٗکھ ییٚمہِ ساتہٕ ییٚمہِ ساتہٕ یِتھ پٲٹھۍ واریاہ لوٗکھ یِتھ پٲٹھۍ شہرن منٛز شِفٹ چھِ گژھان تہٕ واریاہ مسایل چھِ پٲدٕ گژھان اکھ تَتہِ چھِ یہِ زِ تعلیٖم بیٚیہِ صحت یُس چھُ سُہ چھُ ڈِسٹٲرب گژھان بیٛاکھ چیٖز یہِ زِ واریاہ آلوٗدگی چھِ گژھان کیٛازِکہِ ییٚمہِ وقتہٕ أکِس علاقس منٛز واریاہ لوٗکھ آسان واریاہ آبٲدی آسہِ پاپولیشن گژھِ زیادٕ تہٕ واریاہ مسایل چھِ پٲدٕ گژھان ییٚمہِ وقتہٕ لوٗکھ یِتھ پٲٹھۍ زیادٕ لوٗکھ یِتھ کٔنۍ أسۍ أکِس علاقس منٛز جمع چھِ گژھان تہٕ فضٲیی تہٕ بیٚیہِ آبی آلوٗدگی یُس چھِ نا تَتھ منٛز چھِ واریاہ یِتھ پٲٹھۍ اضافہٕ گژھان. اچھا جی احسان ڈار کشمیری أمۍ چھُ سٲنِس پروگرامس منٛز کومنٹ کوٚرمُت زِ السلام علیکم کیٛاہ حال چھُ؟ جی وعلیکم السلام احسان ڈار کشمیری بس بالکل ٹھیٖک ٹھاک زِ تُہُنٛد کیٛاہ حال چھُ تُہۍ کَتہِ پٮ۪ٹھ چھِ سون پروگرام وٕچھان لٔگمٕتۍ بیٚیہِ عیٖدٕچ تیٲری کَتہِ واتہِ تُہُنٛد رمضان کیُتھ گُزریو بیٚیہِ آزُک سون یُس ٹاپِک چھُ اَمہِ حوالہٕ پٮ۪ٹھ تُہُنٛد کیٛاہ پیغام چھُ تُہۍ کیٛاہ چھِو وَنان زِ پَنٕنۍ یِم سٲنۍ لوٗکھ چھِ تِم کیٛازِ چھِ شہرَن کُن شِفٹ گژھان اَمیُک کیٛاہ وجوٗہات چھِ بیٚیہِ اَمیُک اثرات کیٛاہ چھِ پیٚوان سانہِ یِم زندگی چھِ تَتھ پٮ۪ٹھ تہٕ پَنٕنۍ یُس راے چھِ تَمیُک اظہار کٔرِو ضروٗر سٲنِس پروگرامَس منٛز تُہۍ چھِو اَمہِ خٲطرٕ سٲنِس پروگرامَس منٛز کامنٹ کٔرِتھ تَتھ چھِ تُہۍ ہٮ۪کان ؤنِتھ لیکِن اگر تُہۍ کامنٹ چھِو کَرٕنۍ چاہان کِتھۍ تہٕ تُہۍ چھِو میسیج ہٮ۪کان کٔرِتھ سٲنِس پروگرامَس منٛز بیٚیہِ اگر میسیج چھِو کَرٕنۍ چاہان سٲنِس پروگرامَس منٛز تہٕ تَمہِ خٲطرٕ تُہۍ چھِو یہِ ہٮ۪کان کٔرِتھ زِ ایج کیٛاہ لیکھِو سپیس دِیِو پَنُن ناو بیٚیہِ یُس تُہُنٛد پیغام تُہۍ لیکھِو سٮ۪نٛڈ کٔرِو 8881 یعنی 881 پٮ۪ٹھ تَمہِ بعد تُہُنٛد یُس میسیج آسہِ تُہۍ پَرو أسۍ پنٛنِس پروگرامَس منٛز بیٚیہِ تُہُنٛد یُس پیغام چھُ تُہۍ واتناو سٲنۍ یِم وٕچھَن وٲلۍ بیٚیہِ بوزَن وٲلۍ چھِ تِمن تانۍ واتناو تُہُنٛد پیغام. تَمہِ بعد حاشر عبیٖد أمۍ چھُ سٲنِس پروگرامَس منٛز کامنٹ کوٚرمُت زِ السلام علیکم ایڈوانس عید الفطر مُبارک ہو. جی وعلیکم السلام تۄہہِ تہِ چھُو ایڈوانس عید مُبارک. تَمہِ بعد ببلو أمۍ چھُ سٲنِس پروگرامَس منٛز کامنٹ کوٚرمُت زِ ماشاء اللہ ویری نایس پروگرام. واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس یِتھ کٔنۍ أسۍ پسنٛد کران تہٕ سۭتۍ سۭتۍ تَتھ چھِ سٲنِس پروگرامَس لایک